محمد رسول اللہ صٲب فرمو، لا تشرک باللہ وان قتلت وحرقت۔ فرمو، میانہِ اُمت، یہِ نہٕ زانٛہہ شرک کرکھ، اگر ژےٚ دزُن پیٚیی، اگر ژےٚ قتل کرنہٕ، یہِ نہٕ شراکت دار کھڑا کرکھ پروردگارس کینٛہہ۔ أسۍ چھِ یِم وعدٕ تہِ کران، کۭتیاہ لٹہِ آسہِ اَسہِ یہِ وعدٕ دۄہرومُت۔ اور المیہ چھُ یہِ، مسجد اندرٕے چھِ أسۍ قبرستانس کُن رُخ کران، قبرستانس کُن رُخ کران۔ یہِ گوٚو قولس تہٕ فعلس تضاد۔ یہِ گوٚو نہٕ قرآن مانُن، یہِ گوٚو نہٕ قرآن مانُن کینٛہہ۔ ژٕ چھُکھ دپان، پروردگار، چٲنی یوت چھُسے بندگی کران، ژےٚ یوت چھُسے مدد منگان، ژےٚ یوت چھُسے مدد منگان۔ پتہٕ یۄس کٔنۍ ژےٚ پٮ۪وان چھے، سۄ کٔنۍ چھِ نہٕ ترٛاوان لٮ۪ونَے، سۄ کٔنۍ چھِ نہٕ ترٛاوان لٮ۪ونَے کینٛہہ۔ فرمووُکھ، یُس ژٕ یہِ وعدٕ چھُکھ کران، یِہوٚے شرک چھُ سُہ یُس مُسلمانن پانہٕ ؤنۍ دوٗراوان چھُ۔ ژےٚ لگووُتھ تٔمِس الزام، ییٚمۍ توحیٖد سمجھووُکھ۔ ژےٚ لگووُتھ تٔمِس الزام، ییٚمۍ سُنتن ہُنٛد تعارُف دیُتُے۔ ساروی کھۄتہٕ بٔڑ ضلالت، ساروی کھۄتہٕ بٔڑ گمرٲہی، یۄس قومس اندر افتراقُک بوٚڑ سبب، سُہ گوٚو شرک باللہ۔ سُہ گوٚو شرک باللہ۔ اگر بہٕ ژےٚ مختصر الفاظن اندر ونے، گۄڈنِچ کتھ گٔے کتاب مانٕنۍ۔ اگر قومس عزت چھُ ضروٗرت، بقول امام ابن القیم الجوزی رحمہ اللہ تعالیٰ، کتاب چھُ طریقۃ الہجرتین، لیکھن وول چھُ امام ابن القیم رحمہ اللہ تعالیٰ، رحمہ اللہ تعالیٰ دپان، اعلم، زٲنِو، ان حاجت العبد، بندس چھو ضروٗرت کمِچ؟ الی ان یعبد اللہ وحدہ، یہِ کرِ پننِس رۄب سٕنٛزٕے یوت بندگی، لا یشرک بہ شیئا، اتھ بندگی اندر کرِ نہٕ یہِ بیٚیہِ کانٛہہ شریٖک، بیٚیہِ کانٛہہ شریٖک کینٛہہ۔ کتھ اندر؟ عبادت کیٛاہ گٔے؟ کتھ اندر کرِ نہٕ یہِ شریٖک بیٚیہِ کانٛہہ؟ فرمووُکھ، فی محبتہ، یُس تس سۭتۍ محبت، تیُتھ گژھِ نہٕ غٲرس سۭتۍ آسُن۔ یُتھ محبت ژےٚ رۄبس سۭتۍ، اگر یُتھ محبت ژےٚ گرٕ واجنہِ سۭتۍ تہِ اوسُے، توحیٖد چھُے نہٕ سمجھ آمُت۔ یُتھ محبت ژےٚ رۄبس سۭتۍ، اگر ژےٚ یُتھ محبت اولادس سۭتۍ اوسُے، ژےٚ چھُتھ نہٕ توحیٖد سمجھمُت۔ شرک پرٛزناوُن چھُنہٕ سہل، شرک پرٛزناوُن چھُنہٕ سہل کینٛہہ۔ فرمووُکھ، فی محبتہ، فرمووُکھ، شریٖک گژھی نہٕ ژےٚ تسٕنٛدِس محبتس اندر کٕہٕنۍ آسُن۔ یُتھ محبت رۄبس سۭتۍ، تیُتھ گژھِ نہٕ بیٚیہِ کٲنٛسہِ سۭتۍ آسُن۔ وۄنۍ کرو أسۍ پانس یہِ سوال، یہِ چھُنہٕ مےٚ ونُن کینٛہہ، مےٚ چھا تیُتھ محبت رۄبس سۭتۍ یُس مطلوب چھُ؟ یہِ چھُنہٕ دپان توحیٖدٕے یوت چھا، ہاں، بس یہی کامیابی اور کامرانی کی ضمانت ہے۔ یوٚتام نہٕ ژٕ توحیٖد سمجھکھ، توٚتام ہیٚککھ نہٕ ژٕ نجات لٔبِتھ۔ فرمووُکھ، تسٕنٛدِس محبتس اندر۔ دوٚیِم، ولا فی خوفہ، یُتھ رۄبہٕ سُنٛد خوف، اگر ژےٚ بیٚیہِ سُنٛد کٲنٛسہِ ہُنٛد خوف یُتھُے اوس، اگر ژےٚ یُس رۄبہٕ سُنٛد خوف بندس دِلس اندر گژھِ آسُن، اگر سُہ درٛامُت اوس، تتہِ اوس ژھاین تہٕ گرٛاین ہُنٛد خوف، تتہِ اوس پیٖرن تہٕ فقیٖرن ہُنٛد خوف۔ تُہۍ وٕچھِو، أسۍ چھِ کُنہِ ساتہٕ عمل کران کانٛہہ غلط، بُرٕ گۄناہ کران کانٛہہ، دپان ہمسایہِ گوٚژھُم نہٕ وٕچھُن کینٛہہ، مگر ژےٚ کوٗتاہ خوف چھُے رۄبہٕ سُنٛد؟ خوف رۄبس چھُکھ نہٕ کھوژان کینٛہہ، ہمسایس چھُکھ کھوژان۔ انسانن چھِ أسۍ کھوژان، مگر پروردگارس چھِنہٕ أسۍ کھوژان۔ یہِ چھِ سمجھنٕچ کتھ۔ فرمووُکھ، تسٕنٛدِس خوفس اندر یُتھ ژےٚ تسُنٛد خوف، تیُتھ ہیوٗ خوف گژھی نہٕ ژےٚ بیٚیہِ کٲنٛسہِ ہُنٛد آسُن، بیٚیہِ کٲنٛسہِ ہُنٛد آسُن کینٛہہ۔ ژےٚ چھُے زنانہِ ہُنٛد خوف، اگر خاندارنہِ وٕچھُکھ بارِش دوٚیمہِ دۄہہِ، ژےٚ دِیی نہٕ گرٕ اژنہٕ۔ یہِ چھُ دوٚیمے دۄہہِ شیو کران، یہِ چھُ دوٚیمے دۄہہِ سُنت مبارک نالہِ منٛز۔ توحید کہنا آسان ہے، توحید کو ملانا کاری درد والا معاملہ ہے۔ اور دوٚیِم فرمو، ولا فی رجائہ، فرمووُکھ، اتھ اندر تہِ گژھی نہٕ شریٖک آسُن کینٛہہ، یُتھ ژےٚ تس سۭتۍ اُمید چھے، وۄمید چھے۔ دان لِونس پٮ۪ٹھ چھے ژےٚ وۄمید، پروردگار سوزٮ۪م اولاد، مگر رۄب سٕنٛدِ دربار چھُکھ نہٕ منٛگن وول۔ دپان، سُہ چھُنہٕ میون بوزان۔ کلمہ کفر چھِ أسۍ کُنہِ ساتہٕ زبٲنۍ۔ سارنٕے بے اولادن کٔرِن اولادِ صالح تہٕ آزمٲیشو نِش دِیِن نجات پروردگار۔ جمعہ کِس یتھ متبرک تہٕ محترم موقعس پٮ۪ٹھ تِمن اسبابن ہُنٛد، تِمن پہلوون ہُنٛد تذکرٕ کرو، یِم عملاونہٕ سۭتۍ مسلمان دیٖن بیزٲری ہُنٛد کردار چھُ وٕنکیٚس پیش کران اور ییٚمہِ اللہ بزرگ و برتر سٕنٛدِ آفٲقی پیغام نِش دوٗر پنٕنۍ ذات چھُ لبان۔ مسلمان ییٚمِس اللہ بزرگ و برترن دیٖنِ مُبیٖن ذٔریعہٕ، امہِ آسمٲنی وحی الہی ذٔریعہٕ عزت تہٕ وقار کریاو عطا، مقام تہٕ مرتبہٕ کریاو عطا۔ یہِ مسلمان کیازِ چھُ وٕنکیٚن ذلتس اندر مجموعی طور نظرِ یِوان؟ گۄڈٕنِچ کتھ، اللہ تعالیٰ سٕنٛدِ مقدس کلام نِش دوٗری اور اللہ تعالیٰ سٕنٛدیو احکاماتو اندر یُس گۄڈٕنیُک حُکم بندس چھُ رۄبہٕ سٕنٛدِ طرفہٕ، سُہ گوٚو تسٕنٛز بندگی، تمہِ نِش دوٗری۔ اور ترٛیٚیِم سبب، سُہ گوٚو پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛدِ مقدس کامل سنت مبارکہن ہٕنٛدِ نِش دوٗرر۔ اور ژوٗرِم چیٖز، سُہ گوٚو دُنیٲیی محبت۔ اتھ اندر ہٮ۪کو أسۍ بیٛاکھ چیٖز تہِ اضافتن ؤنِتھ، دُنیٲیی حرص تہٕ طمع اور دُنیٲیی محبت۔ گۄڈٕنِچ کتھ، رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان مقدس، إن الله يرفع بهذا الكتاب أقواما۔ یِہے چھِ سۄ مقدس کتاب، ییٚمہِ کتابہِ واریاہ اقوام تھوٚد تُلۍ، ییٚمہِ واریاہن پتھر پیٚمتٮ۪ن عزت بخش، مقام بخش، وقار بخش۔ سۄ چھِ یِہے مقدس کتاب رۄبہٕ سٕنٛز، ییٚمہِ اتھ سۭتۍ تعلق پنُن ہوو، ییٚمہِ اتھ سۭتۍ پنُن رشتہٕ مضبوٗط دیُت پیش کٔرِتھ۔ ہر زمان و مکانس اندر حالات کم ٲسۍ یا حالات کم آسن، ہر زمان و مکان کہِ اعتبار ییٚمۍ تہِ پنُن تعلق رۄبہٕ سٕنٛدِس کلامس سۭتۍ پیش کوٚر، یِتھ پٲٹھۍ مطلوب رۄبس، تتھ قومس تہٕ تِمن افرادن چھُ ہمیشہِ مرتبہٕ تہٕ وقار بخشمُت رۄبن۔ اور یِہے زبانِ مبارک چھِ باوت کران، وَيَضَعُ بِهِ آخَرِينَ۔ امے مقدس کتابہِ ذٔریعہٕ گٔے واریاہ اقوام ذلیل۔ امے بابرکت کتابہِ ہٕنٛدِ ذٔریعہٕ گٔے واریاہ اقوام ذلیل و خوار دُنیاہس اندر۔ یِمو رۄبہٕ سُنٛد کتاب ترٛٲو، تِہُنٛد عزت، تِہُنٛد وقار دب دیُت پروردگارن تِمن۔ یِتھ پٲٹھۍ فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ ونان، دپان ٲسۍ، نحن قوم أعزنا الله بالإسلام۔ أسۍ چھِ تِم، اَسہِ چھُنہٕ لباس وقار دِوان، اَسہِ چھُنہٕ مکان تہٕ محلات مقام دِوان، اَسہِ چھُنہٕ گاڑِ تہٕ بنگلہٕ وقار دِوان۔ أسۍ ٲسۍ جب رچھن وٲلۍ، نہ اوس اَسہِ کانٛہہ زانان، نہ اوس سمٲجی طور کانٛہہ وزن، نہ اوس سیٲسی طور کانٛہہ وزن۔ اگر اَسہِ سمٲجی طور اکھ آیڈنٹی میلے، اکھ تشخص میلیو، اگر أسۍ سماجی طور قابل احترام، سیاسی طور وزندار بنے، it's because of our connectivity with دین اسلام۔ یہِ چھُ بس امہِ سۭتۍ اسہِ دیُت پروردگارن عزت بس دین اسلام کہِ ذریعہ۔ اور ییٚمۍ قومن دین ورٲے عزت ژھور، اور یُس شخص دین ورٲے عزت ژھانڈِ، اذلنا اللہ، تٔمِس چھُ پروردگار ذلیل کران۔ اگر عزت کہیں چاہیے، اگر عزت کے متلاشی ہو، اگر امن و سکون والی زندگی کی تلاش میں ہو، اگر آپ کو وقار چاہیے، اگر آپ اپنے آپ کو ہر سطح پہ آنریبل رکھنا چاہتے ہو، لازم ملزوم چھُ دین اسلامس سۭتۍ پنُن تعلق۔ امہِ نِش گوٚو مراد تعلق رۄب سٕنٛدِس کلامس سۭتۍ۔ ییٚمۍ دین مبین ترٛوو، ییٚمۍ رۄب سُنٛد کلام ترٛوو، سُہ کوٗتاہ تہِ تھوٚد ٲسِن، سُہ کوٗتاہ تہِ بوٚڑ ٲسِن، سُہ چھُنہٕ قابل احترام تہٕ قابل قدر رۄبس نزدیٖک، سُہ چھُنہٕ قابل عزت رۄبس نزدیٖک کینٛہہ۔ وقتی طور ہیٚکہِ تٔمِس احترام ٲسِتھ، مگر سُہ چھُ ٹیمپرری بیسن پٮ۪ٹھ۔ آخر کار چھُ یُتھ انسان ذلیل گژھان یُس وعدٕ کوٚر رۄب سٕنٛدۍ کلامن اور ییٚمہِ شیٚچھ بوزنٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رۄب سٕنٛدِس کلامس متعلق اتھ سۭتۍ کمہِ انداز ہاوو پنُن تعلق، ییٚمہِ ذٔریعہٕ اسہِ اللہ تعالیٰ ذلت نِش نجات دِیہِ تہٕ عزت کرِ عطا انشاءاللہ۔ سیدنا عقبہ بن عامر رضی اللہ تعالیٰ عنہ فرماوان، فرمو مخبر صادق محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، سیہلک من امتی اہل الکتاب۔ فرمووُکھ، مختلف طبقہٕ وٕچھوُکھ تُہۍ، فرمووُکھ، عنقریب گژھن ہلاک یِم اہل کتاب آسن۔ اہل کتاب یِم آسن، عنقریب کرِ تِمن ہلاک پروردگار۔ و اہل اللبن، بیٚیہِ کرِ پروردگار دۄدٕ والٮ۪ن ہلاک۔ قال عقبۃ، عقبہن کوٚر عرض رضی اللہ تعالیٰ عنہ، دوٚپُن، ما اہل الکتاب، اہل الکتاب نِش کیٛاہ چھُ مراد؟ قال، فرمووُکھ، قوم یتعلمون کتاب اللہ، امہِ نِش چھُ مراد اہل کتاب نہٕ ہُم۔ فرمووُکھ، امہِ نِش چھُ مراد تِم اہل کتاب یِم رۄب سٕنٛز کتاب ہیٚچھن۔ اور یہ غور کرنے کی بات ہے، یہِ چھُ سمجھنٕچ کتھ، یہِ چھُ غور کرنُک مقام۔ فرمووُکھ، اکھ طبقہٕ ہیٚچھِ کتاب، مگر تِہُنٛد مقصد آسہِ یجادلون بہ الذین آمنوا، یِم آسن صرف بحث کران، کتاب ہیٚچھن، علم کرن حٲصِل، رۄب سُنٛد کلام ہیٚچھن، مگر عملہِ ہُنٛد کردار آسہِ نہٕ یِمن اندر نظرِ یِوان۔ فرمووُکھ، یِم کرن بس بحث، بس تمییز با ایمانن سۭتۍ۔ اکھ طبقہٕ چھُ یہِ تہِ، یِمن بس مقصد چھُ بحث، بس مقصد چھُ مناظرہ، بس مقصد چھُ بحث و تمییز، بس مقصد چھُ ڈسکشن۔ نہ نماز، نہ روزٕ، نہ زکوٰۃ، نہ حج، نہ عملی زندگی اندر کانٛہہ سُدھار نظرِ یِوان۔ بحثس پوش نہٕ کٕہٕنۍ، مناظرہ کرنس پوش نہٕ کٕہٕنۍ، پنُن پان تھوٚد تہٕ بوٚڑ پیش کرنس پوش نہٕ کٕہٕنۍ، دعواہس اندر پوش نہٕ کٕہٕنۍ۔ مگر فرمووُکھ، کتاب ہیٚچھن، مگر یہِ کتاب آسہِ نہٕ عملہِ خٲطرٕ۔ رۄب سٕنٛز کتاب آسن زبٲنۍ پران، بس ورد زباں اللہ کے کلام کی تلاوت ہوگی، اللہ کے کلام کو پڑھا جائے گا، اللہ کی کتاب کا درس دیا جائے گا، اللہ کی کتاب کا سبق حاصل کیا جائے گا، مگر عملی زندگی میں اس کی کوئی رمق اور چمک نظر نہیں آئے گی۔ بس آسہِ بحث و تمہیز، ییٚمہِ نِش منع کوٚر ربن، ییٚمہِ نِش منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآنس سۭتۍ تعلق نِش چھُ مراد اتھ رب سٕنٛز کتاب پٮ۪ٹھ عمل کرٕنۍ۔ اور امہِ پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلمو، فقلت، اسہِ کوٚر عرض، عقبہ فرماوان، ہم نے عرض کی، ما اہل اللبن، اہل اللبن کم گٔے، یعنی دۄدٕ وٲلۍ کم گٔے؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، قوم یتبعون الشہوات، فرمووُکھ، یہِ گوٚو سُہ قوم یِم خواہشات نفسن ہٕنٛدۍ غلام آسن۔ فرمووُکھ، دۄدٕ وٲلۍ آرام طلب گٔے تِم۔ دۄد، امِچ تجارت کرُن چھُنہٕ ممنوع، دۄد کٕنُن چھُنہٕ ممنوع کینٛہہ، مگر ییٚتٮ۪ن کٔرٕکھ وضاحت الگ۔ فرمووُکھ، یہِ گوٚو سُہ طبقہٕ، یِم کیٛاہ آسن؟ خواہشات نفسن ہٕنٛدۍ غلام۔ خواہشات نفسن ہٕنٛدۍ غلام، دیٖن آسہِ نہٕ یژھان یِمن، رب سُنٛد کلام آسہِ نہٕ یژھان یِمن، رب سُنٛد فرمان آسہِ نہٕ یِمن یژھان، اللہ تعالیٰ سُنٛد آسہِ نہٕ کانٛہہ پاس و لحاظ۔ خواہشات نفسن ہٕنٛدۍ غلام آسن، گۄڈٕنیُک خصلت۔ دوٚیِم فرمووُکھ، وَيُضِيعُونَ الصَّلَوَاتِ، بیٚیہِ آسنو یِم نٮ۪ماز ضایع کران۔ گۄڈٕ فرمووُکھ، کِتاب آسن پران، کِتاب آسن پران، کِتاب آسن تلاوت تہِ کران، کِتاب آسن پرناوان تہِ، مگر فرمووُکھ، یِمن آسہِ سُہ بیٛاکھ خصلت۔ ییٚتہِ چھِ اکھ طبقہٕ دیٖندارن ہُنٛد، سُہ تہِ گژھِ تۄہہِ نظرِ، یِم نہٕ نٮ۪ماز تہِ پران چھِ۔ یہِ چھُ المیہ، یہِ چھُ صد افسوس، یہِ چھُ ملامت۔ بعض جاین چھِ شکایت یِوان، دپان داعی تہِ چھِ، مگر مسجد اندر چھِ نظرِ گژھان۔ امیُک کیٛاہ اثر روزِ، امیُک کیٛاہ تاثیر روزِ، تمہِ نِش چھُو تُہۍ بخوبی واقف۔ فرمووُکھ، دوٚیِم خصلت آسہِ یِمن یہِ، یِم آسن نٮ۪مازن قدر کران، یِم آسن نٮ۪مازن ضایع کران۔ یِم کرن نٮ۪مازن ضایع، یِمن کرِ ضایع پروردگار۔ کتھ چھِ شان۔ تعلق رب سٕنٛدِ کِتابہِ سۭتۍ گوٚو، رب سٕنٛز کِتاب عملٲیِو۔ اگر ذلت نِش چھُو نجات ضروٗرت۔ اور بیٚیِس حدیثس اندر یِہوٚے حدیث مبارک، مگر الفاظ کٔرِکھ مزید بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ہلاک امتی فی الکتاب واللبن۔ فرمووُکھ، یہِ ییٚمہِ اُمتٕچ ہلاکت چھِ اکھ کِتابہِ اندر، بیٚیہِ دۄدٕ والٮ۪ن نِش۔ مگر ییٚتٮ۪ن کٔرٕکھ وضاحت بدل۔ یُس الصحیحُک حدیث مبارک، 2768 حدیث مبارک، فرمووُکھ، اسہِ کوٚر عرض، ما الکتاب واللبن؟ اسہِ ؤنِو کِتاب کیٛاہ گوٚو؟ اسہِ ؤنِو لبن کتھ چھِ ونان؟ مزید وضاحت کٔر شارح پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، قال یتعلمون القرآن۔ فرمووُکھ، یہِ گوٚو سُہ طبقہٕ یِم قرآن پرن، یِم قرآن ہیٚچھن۔ فرمووُکھ، یہِ گوٚو سُہ طبقہٕ، قرآن پڑھیں گے بھی اور قرآن سکھائیں گے بھی، مگر فرمووُکھ، فیتأولونہ علی غیر ما انزل اللہ عز وجل۔ فرمووُکھ، یِمن کیازِ ولہِ ہلاکت نال؟ قرآن سمجھن یِم تمہِ اعتبار، ییٚمہِ اعتبار نہٕ قرآن سمجھنُک حکم کوٚر ربن۔ قرآن سمجھن یِم پننہِ آنہٕ کینٛہہ، قرآن سمجھن یِم پننہِ آنہٕ کینٛہہ، قرآن سمجھن یِم پننیو آراہو ذریعہ، یِم سمجھن نہٕ قرآن تمہِ نہجہِ تہٕ تمہِ آنہٕ کینٛہہ، ییٚمہِ آنہٕ کہِ امِچ وضاحت کٔر شارح پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن ماننُے یوت چھُنہٕ کٲفی، قرآن ماننُے یوت چھُنہٕ کٲفی۔ اگر اکھ آیت تراو بہٕ ییٖتہن مقتدین تہٕ ییٖتہن مصلینن، اکہِ آیتُک معنی ونوکھ، اگر 1000 نفر چھِ، 1000 ونن 1000 معنی، گوٚو اختلافٕچ گُنجٲیش، اختلافٕچ گُنجٲیش چھِ۔ اَمے چھِ أسۍ ونان فہمنا مقید بفہم السلف الصالح۔ سون فہم چھُنہٕ رۄبن یلہٕ ترٛوومُت، سون فہم چھُ مقید تتھ فہمس، تتھ شرحس، یۄس شرح کٔر محمد رسول اللہ، اور یِتھ پٲٹھۍ قرآن سمجھ صحابہ کرام رضی اللہ تعالیٰ عنہم اجمعین۔ فرمووُکھ، گۄڈٕنِچ ہلاکت آسہِ ییٚمہِ ساتہٕ قوم پننہِ انہٕ کہِ قرآن سمجھِ اور امیُک اطلاق کرن تِمن چیٖزن پٮ۪ٹھ ییٚمہِ خٲطرٕ نہٕ یہِ نازل کوٚر رۄبن، ییٚمہِ خٲطرٕ نہٕ یہِ نازل کوٚر رۄبن کینٛہہ۔ ییٚمہِ ساتہٕ دپان آسہِ کانٛہہ امام، کانٛہہ داعی، مےٚ سمجھو یِتھ پٲٹھۍ، أمِس گژھِ گریبانس تھپھ کرٕنۍ، أمِس گژھِ دپُن، ژٕ چھُکھ نہٕ دیٖنُک ٹھیکہٕ در، ژٕ وَن اَمہِ نِش کیٛاہ کوٚر معنی اخذ رۄبن، اَمہِ نِش کیٛاہ کوٚر معنی اخذ محمد رسول اللہ صلی اللہ علیہ وسلمو۔ یِمن برونٛہہ کنہِ یہِ قرآن نٲزِل گوٚو، تِمو صحابہ کرامو کوٚرا یی معنی اَمہِ اندر یہِ ژےٚ کوٚرُتھ، کِنہٕ تِم ٲسۍ اَمہِ نِش الگ ہٹِتھ معنی کران؟ اور یہِ چھِ قابلِ غور کتھ۔ اَمے چھِ أسۍ کُنہِ ساتہٕ اختلاف گژھان، دپان ہُہ تہِ چھُ ونان قرآن، یہِ تہِ چھُ ونان قرآن، بہٕ چھُس کنفیوجنس اندر، بہٕ کٔمۍ سُنٛد مانہٕ؟ أسۍ چھِ دپان مٲنِو تِمن سارنٕے ہُنٛد، یِم دپان رۄبہٕ سُنٛد کلام، یِم باوان حدیث مبارک، دپان أسۍ نا چھُ پننہِ انہٕ کہِ قرآن سمجھاوان، أسۍ نا چھُ پننہِ انہٕ کہِ حدیث سمجھاوان، أسۍ چھُ سمجھاوان سلف الصالحینن ہٕنٛدِ فہمہٕ مطابق، جو یہ بات کہے، تٔمۍ سُنٛد مانُن چھُے ژےٚ واجب بنان، لازم بنان۔ فرمووُکھ، اکھ طبقہ آسہِ سُہ قرآن سمجھن یِم پننہِ انہٕ کہِ، اور یِہنٛدِ خٲطرٕ ولہِ ہلاکت نار۔ اور امہِ پتہٕ فرمووُکھ، وَيُحِبُّونَ اللَّبَنَ، تمہِ نِش کیٛاہ گوٚو؟ دۄد کرن تِم پسند۔ فرمووُکھ، فَيَدَعُونَ الْجَمَاعَاتِ وَالْجُمَعَ وَيَبْدُونَ۔ فرمووُکھ، وجہ گژھِ یہِ، یِم تراون دیٖن۔ دیٖن بیزٲری ہُنٛد کردار وٕچھِو تُہۍ۔ ییٚمہِ ساتہٕ تُہۍ وٕچھِو قرآن لوگُکھ پننہِ انہٕ کہِ سمجھُن، امیُک کٔرٕکھ سۄ شرح یۄس نہٕ 1450 ؤرین وٕنہِ قومن چھِ بوٗزمٕژ کینٛہہ۔ فرمووُکھ، وجہ گژھِ یِم بٹن جماعتن اندر۔ اور تُہۍ وٕچھِو اُمتس اندر افتراق۔ گوٚو، اکھ سبب چھُ افتراقُک، پانہٕ ؤنۍ یہِ بایفرکیشنُک اکھ سبب چھُ یہِ، اسہِ سمجھ نہٕ قرآن مقدس تمو ضٲبطو، ییٚمہِ ضٲبطہٕ ہیٚچھنوو رۄبن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمے اوس امام شافعی ونان، قرآن مقدسن ووٚن یا حدیث مبارکن ووٚن، جماعت نِش گژھن دوٗر، دیٖن بیزٲری ہُنٛد کردار، ییٚلہِ دیٖن نِش بیزار گوٚو، ذلت ولہِ آٹومیٹکلی بندس نال۔ عزت چھُ دیٖنس اندر۔ ان العزة للہ جمیعا، سورُے عزت چھُ رۄب سٕنٛدِ خٲطرٕ۔ وللرسول وللمؤمنین، رۄب سٕنٛدِس رسول سٕنٛدِ خٲطرٕ، مومنن ہٕنٛدِ خٲطرٕ۔ ولکن المنافقین لا یعلمون، منافق ہیٚکن نہٕ یہِ کتھ سمجھِتھ۔ عزت اگر چھُ، سُہ چھُ دیٖنس اندر۔ فرمووُکھ، افتراق گژھن، وجہ آسہِ تتھ یہِ کہِ قرآن مقدس یی نہٕ تمہِ اعتبار تہٕ تمہِ نہجہِ حساب سمجھن، ییٚمہِ حساب سمجھنُک اسہِ تلقین چھِ آمٕژ کرنہٕ۔ امام شافعی اوس امی ونان رحمہ اللہ تعالیٰ، ہم نے اماموں کو مانا، البتہ اماموں کی نہیں مانی۔ ہم نے اماموں کو مانا اور اماموں کی نہیں ماننی۔ امام مانُن گوٚو اکھ، امام سُنٛد مانُن گوٚو الگ۔ اسہِ کوٚر تِہنٛدِس ناوس پٮ۪ٹھ اُمت تقسیٖم۔ کٲنٛسہِ امامن چھا ووٚنمُت، ییٚتٮ۪ن تۄہہِ رۄبہٕ سُنٛد کلام واتہِ، پتہٕ آسہِ میون قول برونٛہہ کنہِ، تُہۍ ترٲیِو رۄبہٕ سُنٛد کلام تہٕ تُہۍ مٲنِو رۄبہٕ سُنٛد کلام ترٲیِو تہٕ میون قول مٲنِو؟ ہیٚکیٛاہ چھا کٲنٛسہِ اُمتی سٕنٛدِ خٲطرٕ شایع سُہ وَنہِ کہِ رۄبہٕ سُنٛد کلام برونٛہہ کنہِ، حدیث برونٛہہ کنہِ، مگر تُہۍ مٲنِو میون، تُہۍ مٲنِو میون؟ ایسا کوئی گمراہ ہی کہہ سکتا ہے؟ ایسا کوئی مفتن ہی کہہ سکتا ہے، ایسا کوئی ہدایت کی راہ سے بھٹکا ہوا انسان ہی کہہ سکتا ہے۔ امام شافعیَن ووٚن رحمہ اللہ تعالیٰ، دپان، تۄہہِ چھو پَے، اگر تۄہہِ عالم آسہِ نا پرٛزناوُن، عالم، اگر تۄہہِ عالم آسہِ پرٛزناوُن، کُس چھُ عالم؟ فرمووُکھ، عالم گوٚو سُہ، عالم گوٚو سُہ یُس تۄہہِ رۄب سُنٛد کِتاب بایہِ، رۄب سُنٛد قرآن بایہِ، اللہ تعالیٰ سٕنٛدِ مُراد مُطابق۔ عالم گوٚو سُہ یُس رۄب سٕنٛز کِتاب بایہِ، رۄب سٕنٛدِ مُراد مُطابق، یُس دیٖنِ مُبیٖن بایہِ، محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، تس سٕنٛدِ مُراد مُطابق۔ فرمووُکھ، عالم چھُ سُہ، فرمووُکھ، عالم چھُ سُہ یُس رۄب سٕنٛز کِتاب بایہِ، وحی الہی بایہِ، وحی خفی یا وحی جلی بایہِ۔ یہِ مُراد اَمِچ بیان کٔر رۄبن، یہِ مُراد اَمیُک مطلوب بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک چیٖز، ییٚمہِ نِش، ییٚمہِ سۭتۍ اللہ تعالیٰ قومن چھُ ذلیل کران، سُہ گوٚو رۄب سٕنٛز کِتاب ترٛاوٕنۍ، کِتاب ہیٚچھِنۍ، عملاوٕنۍ نہٕ کینٛہہ۔ اور وۄنۍ ییٚلہِ ہیٚچھِ تہِ، اگر پننہِ انہٕ ہیٚچھِ، تیٚلہِ تہِ چھِ یہِ ہلاکتُک سبب۔ امہِ کِتابِ الہی ہُنٛد گۄڈٕنیُک سبق یُس چھُ، گۄڈٕنیُک سبق یُس چھُ، سُہ گوٚو امہِ کِتابہِ ہُنٛد گۄڈٕنیُک سبق یُس چھُ، سُہ گوٚو اللہ تعالیٰ سُنٛد توحیٖد۔ امہِ کِتابہِ ہُنٛد گۄڈٕنیُک، قرآن مانُن گوٚو توحیٖد مانُن۔ قرآن مانُن گوٚو توحیٖد مانُن۔ یعنی أنٛدرٕ کنہِ ایاک نعبد و ایاک نستعین۔ سلام چھِ پھِران رسم فریاد یا شاہ بغداد۔ اور نماز چھِ اختتام گژھنَے آسان تہٕ گارن چھُ ناد یِوان دِنہٕ۔ نماز چھِ اختتام گژھنَے آسان تہٕ پنُن کوٚرمُت وعدٕ چھُ مٔشِتھ، پنُن کوٚرمُت وعدٕ چھُ مٔشِتھ گژھان۔ یہِ چھَنہٕ سہل کتھا، ژٕ چھُکھ أنٛدرٕ کنہِ پانٛژن وقتن کۭتہِ لٹہِ چھُکھ ژٕ سورہ فاتحہ پران؟ یہِ چھُنہٕ شیٖریٖن پٮ۪ٹھ پرنہٕ خٲطرٕ آمُت، یہِ چھُنہٕ پھۄکھ دِنہٕ خٲطرٕ، شیٖریٖن تہٕ کھٔزرن پھۄکھ دِنہٕ خٲطرٕ آمُت، پھۄکھ دِنہٕ خٲطرٕ آمُت کینٛہہ۔ یہِ چھُ ہیٚچھنہٕ خٲطرٕ۔ یہِ چھُ وعدٕ ژٕ رۄبس سۭتۍ کران، پروردگار، اگر وُنِس تام غفلت ٲسٕم، وٕنکیٚس چھُسے ونان، ایاک نعبد و ایاک، پروردگار، بہٕ چھُسے چٲنۍ بندگی کران۔ اکھ گوٚو چٲنۍ بندگی کران، اتھ منٛز تہِ چھُ واریاہ خلل۔ بہٕ چھُس پروردگارا چٲنی یوت بندگی کران۔ اگر میون اتھٕ وۄتھِ، اگر میون لہجہٕ کۄملہِ، اگر میٲنۍ زبان کۄملہِ، اگر بہٕ پھُٹمُت کُنہِ ساتہٕ، اگر بہٕ پتھر پیوٚمُت کُنہِ ساتہٕ اتھٕ تھوٚد تُلہٕ، پروردگارا، لبکھ ژٕ نہٕ مےٚ نِش ژٕ دۄگنیار، لبکھ نہٕ ژٕ مےٚ نِش اتھ کردارس اندر دۄگنیار۔ ییٚمہِ ساتہٕ میون اتھٕ وۄتھِ، ییٚمہِ ساتہٕ میٲنۍ زبان کۄملہِ، ییٚمہِ ساتہٕ میٲنۍ ذات جُکہِ، ییٚمہِ ساتہٕ میون جبیٖن جُکہِ، سُہ جُکہِ بس ژےٚ برونٛہہ کنہِ۔ اگر مےٚ گردن ژٹن، یہِ چھُنہٕ مزٕ لگنہٕ خٲطرٕ، یہِ چھُنہٕ مزٕ لگنہٕ خٲطرٕ کینٛہہ۔ محمد رسول اللہ صلی فرمو، لا تشرک باللہ وان قتلت وحرقت۔ فرمووُکھ، میانہِ اُمت، یہِ نہٕ زانٛہہ شرک کرکھ، اگر ژےٚ دزُن پیٚیی، اگر ژےٚ قتل کرنہٕ، یہِ نہٕ شراکت دار کھڑا کرکھ پروردگارس کینٛہہ۔ أسۍ چھِ یِم وعدٕ تہِ کران، کۭتیاہ لٹہِ آسہِ اَسہِ یہِ وعدٕ دۄہرومُت۔ اور المیہ چھُ یہِ، مسجد اندرٕے چھِ أسۍ قبرستانس کُن رُخ کران، قبرستانس کُن رُخ کران۔ یہِ گوٚو قولس تہٕ فعلس تضاد۔ یہِ گوٚو نہٕ قرآن مانُن، یہِ گوٚو نہٕ قرآن مانُن کینٛہہ۔ ژٕ چھُکھ دپان، پروردگار، چٲنی یوت چھُسے بندگی کران، ژےٚ یوت چھُسے مدد منگان، ژےٚ یوت چھُسے مدد منگان۔ پتہٕ یۄس کٔنۍ ژےٚ پٮ۪وان چھے، سۄ کٔنۍ چھِ نہٕ ترٛاوان لٮ۪ونَے، سۄ کٔنۍ چھِ نہٕ ترٛاوان لٮ۪ونَے کینٛہہ۔ فرمووُکھ، یُس ژٕ یہِ وعدٕ چھُکھ کران، امہِ شرکن چھُے ژےٚ اتھ بارس اندر، یِہے شرک چھُ سُہ یُس مُسلمانن پانہٕ ؤنۍ دوٗراوان چھُ۔ ژےٚ لگووُتھ تٔمِس الزام ییٚمۍ توحیٖد سمجھووُکھ، ژےٚ لگووُتھ تٔمِس الزام ییٚمۍ سُنتن ہُنٛد تعارُف دیُتُے۔ ساروی کھۄتہٕ بٔڑ ضلالت، ساروی کھۄتہٕ بٔڑ گُمرٲہی، یۄس قومس اندر افتراقُک بوٚڑ سبب، سُہ گوٚو شرک باللہ۔ سُہ گوٚو شرک باللہ۔ اگر بہٕ ژےٚ مختصر الفاظن اندر ونے، گۄڈنِچ کتھ گٔے کتاب مانٕنۍ۔ اگر قومس عزت چھُ ضرورت، بقول امام ابن القیم الجوزی رحمہ اللہ تعالیٰ، کتاب چھُ طریقۃ الہجرتین، لیکھن وول چھُ امام ابن القیم رحمہ اللہ تعالیٰ، رحمہ اللہ تعالیٰ۔ دپان، اعلم، زٲنِو، ان حاجت العبد، بندس چھو ضرورت کمِچ؟ الی ان یعبد اللہ وحدہ، یہِ کرِ پننِس رۄب سٕنٛزٕے یوت بندگی، لا یشرک بہ شیئا، اتھ بندگی اندر کرِ نہٕ یہِ بیٚیہِ کانٛہہ شریٖک۔ بیٚیہِ کانٛہہ شریٖک کیٛاہ؟ کتھ اندر؟ عبادت کیٛاہ گٔے؟ کتھ اندر کرِ نہٕ یہِ شریٖک بیٚیہِ کانٛہہ؟ فرمووُکھ، فی محبتہ، یُس تس سۭتۍ محبت، تیُتھ گژھِ نہٕ غٲرس سۭتۍ آسُن۔ یُتھ محبت ژےٚ رۄبس سۭتۍ، اگر یُتھ محبت ژےٚ گرٕ واجنہِ سۭتۍ تہِ اوسُے، توحید چھُے نہٕ سمجھ آمُت۔ یُتھ محبت ژےٚ رۄبس سۭتۍ، اگر ژےٚ یُتھ محبت اولادس سۭتۍ اوسُے، ژےٚ چھُتھ نہٕ توحید سمجھمُت۔ شرک پرزناوُن چھُنہٕ سہل، شرک پرزناوُن چھُنہٕ سہل کینٛہہ۔ فرمووُکھ، فی محبتہ، فرمووُکھ، شریٖک گژھی نہٕ ژےٚ تسٕنٛدِس محبتس اندر کٕہٕنۍ آسُن۔ یُتھ محبت رۄبس سۭتۍ، تیُتھ گژھِ نہٕ بیٚیہِ کٲنٛسہِ سۭتۍ آسُن۔ وۄنۍ کرو أسۍ پانس یہِ سوال، یہِ چھُنہٕ مےٚ ونُن کینٛہہ، مےٚ چھا تیُتھ محبت رۄبس سۭتۍ یُس مطلوب چھُ؟ یہِ چھُنہٕ دپان توحیٖدٕے یوت چھا، ہاں، بس یہی کامیابی اور کامرانی کی ضمانت ہے۔ یوٚتام نہٕ ژٕ توحیٖد سمجھکھ، توٚتام ہیٚککھ نہٕ ژٕ نجات لٔبِتھ۔ فرمووُکھ، تسٕنٛدِس محبتس اندر۔ دوٚیِم، ولا فی خوفہ، یُتھ رۄبہٕ سُنٛد خوف، اگر ژےٚ بیٚیہِ سُنٛد کٲنٛسہِ ہُنٛد خوف یُتھُے اوس، اگر ژےٚ یُس رۄبہٕ سُنٛد خوف بندس دِلس اندر گژھِ آسُن، اگر سُہ درٛامُت اوس، تتہِ اوس ژھاین تہٕ گرٛاین ہُنٛد خوف، تتہِ اوس پیٖرن تہٕ فقیٖرن ہُنٛد خوف۔ تُہۍ وٕچھِو، أسۍ چھِ کُنہِ ساتہٕ عمل کران کانٛہہ غلط، بُرٕ گۄناہ کران کانٛہہ، دپان، ہمسایہِ گوٚژھُم نہٕ وٕچھُن کینٛہہ، مگر ژےٚ کوٗتاہ خوف چھُے رۄبہٕ سُنٛد؟ خوف، رۄبس چھُکھ نہٕ کھوژان کینٛہہ، ہمسایس چھُکھ کھوژان۔ انسانن چھِ أسۍ کھوژان، مگر پروردگارس چھِنہٕ أسۍ کھوژان۔ یہِ چھِ سمجھنٕچ کتھ۔ فرمووُکھ، تسٕنٛدِس خوفس اندر یُتھ ژےٚ تسُنٛد خوف، تیُتھ ہیوٗ خوف گژھی نہٕ ژےٚ بیٚیہِ کٲنٛسہِ ہُنٛد آسُن، بیٚیہِ کٲنٛسہِ ہُنٛد آسُن کینٛہہ۔ ژےٚ چھُے زنانہِ ہُنٛد خوف، اگر خاندارنہِ وٕچھُکھ بارِش دوٚیمہِ دۄہہِ، ژےٚ دِیی نہٕ گرٕ اژنہٕ، یہِ چھُ دوٚیمے دۄہہِ شیو کران، یہِ چھُ دوٚیمے دۄہہِ سُنت مبارک نالہِ منٛز۔ توحید کہنا آسان ہے، توحید کو املانا کار درد والا معاملہ ہے۔ اور تٔمۍ فرموو، ولا فی رجائہ، فرمووُکھ، اتھ اندر تہِ گژھی نہٕ شریٖک آسُن کینٛہہ، یُتھ ژےٚ تس سۭتۍ اُمید چھے، وۄمید چھے۔ دان لِونس پٮ۪ٹھ چھے ژےٚ وۄمید، پروردگار سوزٮ۪م اولاد، مگر رۄب سٕنٛدِ دربار چھُکھ نہٕ منٛگن وول۔ دپان، سُہ چھُنہٕ میون بوزان۔ کلمہ کفر چھِ أسۍ کُنہِ ساتہٕ زبٲنۍ۔ سارنٕے بے اولادن کٔرِن اولادِ صالح تہٕ آزمٲیشو نِش دِیِن نجات پروردگار۔ فرمووُکھ، یُس ژےٚ وۄمید تِژھ ہِش گژھی نہٕ بیٚیہِ کٲنٛسہِ آسٕنۍ، یِم تتھ اندر تہِ شریٖک آسہِ۔ ولا فی التوکل علیہ، یُس توکل چھُ رۄبس پٮ۪ٹھ، تیُتھ ہیوٗ توکل گژھی نہٕ ژےٚ غٲرس پٮ۪ٹھ آسُن، تیُتھ ہیوٗ توکل گژھی نہٕ ژےٚ غٲرس پٮ۪ٹھ آسُن کینٛہہ۔ ولا فی العمل لہ، اور یۄس ژٕ عمل چھُکھ کران، اتھ منٛز تہِ گژھِ نہٕ غٲر رٲضۍ کرنہٕ خٲطرٕ، غٲر رٲضۍ کرنہٕ، بس گژھِ آسُن عمل لوجہ اللہ۔ امہِ پتہٕ ولا فی الحلف بہ، قسم ہاونس اندر یِنہٕ نہٕ شرک کرکھ، قسم ہاونس اندر یِنہٕ نہٕ ژےٚ شریٖک آسی بیٚیہِ کانٛہہ، ببہٕ سٕنٛز دٲرے، نانہِ ہٕنٛز دٲرے، کۄٹھِچ دٲرے، کتابن ہٕنٛز دٲرے، مختلف قسم چھِ أسۍ ہاوان۔ ہاں، أسۍ ہٮ۪کو قرآنُک قسم ہٲوِتھ، یہِ چھُ صفت خالق۔ قرآن چھُ رۄب سُنٛد صفت، البتہ قرآن مقدسس پٮ۪ٹھ اتھٕ تھٲیِتھ ہٮ۪کو نہٕ قسم ہٲوِتھ، تمہِ ساتہٕ بنیو یہِ مخلوق۔ صفات، یِم صفات چھِ، تِم چھِ مخلوق۔ اہل علم چھِ دپان قرآنُک قسم ہٮ۪کو ہٲوِتھ، بہتر تہٕ افضل گوٚو قسم ہٲیِو کٔمۍ سُنٛد؟ پروردگار سُنٛد۔ پتہٕ یُس نانہِ بٔڈِ بب سٕنٛز دٔرٕے آسہِ ہاوان، توحید پرست تہِ، خدا رسولس پتہٕ آسہِ ہاوان قسم، أمِس چھا توحید سمجھ آمُت؟ فرمووُکھ، قسمس اندر تہِ گژھِ نہٕ شریٖک آسُن کینٛہہ۔ اگر وضاحت کرو تہٕ اکھ جمعہ لگہِ أتھۍ سۭتۍ۔ بہٕ ونہٕ وۄنۍ مختصرن، قسم ییٚلہِ ہایکھ، سُہ ہایکھ کٔمۍ سُنٛد؟ رۄب سُنٛد قسم۔ رۄبس ورٲے پزِ نہٕ ژےٚ بیٚیہِ سُنٛد قسم ہاوُن۔ اگر ژےٚ کعبُک قسم تہِ ہووُتھ، یہِ تہِ چھُ شرک۔ البتہ اگر ژٕ ونکھ ورب الکعبہ، کعبہٕ کِس رۄبہٕ سُنٛد قسم، تیٚلہِ چھُ یہِ قسم جٲیز، تیٚلہِ چھُ یہِ قسم جٲیز۔ اگر ژےٚ ووٚنُتھ خانہ کعبٕچ دٔرٕے، تیٚلہِ تہِ چھُ شرک۔ اگر ژےٚ ووٚنُتھ رۄبہٕ سُنٛد قسم، کعبہٕ کِس رۄبہٕ سُنٛد قسم، تیٚلہِ چھُ یہِ قسم جٲیز۔ اور امہِ پتہٕ فرمووُکھ، ولا فی النذر لہ، اور نذر و نیازس اندر تہِ گژھِ نہٕ بیٚیہِ کانٛہہ شریٖک آسُن کینٛہہ۔ اگر مسجد خٲطرٕ منٛگنو، پَش چھُ کرُن رۄپیس 10,000، 15,000 دِیِو، مُشکِلٕے چھُ گژھان۔ اگر آستان آسہِ تعمیٖر کرُن، یہِ ژھُن گرِ اکھ مرلہٕ زٔمیٖن کٕنِتھ۔ یوٗتاہ چھُ توحیٖد سمجھ۔ غٲر خۄداے سٕنٛدِ خٲطرٕ اگر مۄچھ دِیَکھ، واصلِ جہنم کری پروردگار۔ کتھے چھنہٕ، ییٚلہِ ژٕ لچھن منٛز خۄش اعتقٲدی ہٕنٛدِس ناوس پٮ۪ٹھ خرچایکھ، اکھ رۄپے چھنہٕ کتھٕے۔ اگر مۄچھ کرکھ رۄبہٕ سٕنٛدِ ورٲے کٲنٛسہِ ہٕنٛدِ خٲطرٕ نذر، پنُن ٲخرت تہٕ پنُن دُنیا کوٚرُتھ برباد۔ پنُن ٲخرت تہٕ پنُن دُنیا کوٚرُتھ۔ کُنہِ ساتہٕ توحیٖد پرستن تہِ یِوان فلٲنِس، دپان، پتہٕ لوٚگ نہٕ مےٚ چارے، برادری چھِ تیٖژاہ، پتہٕ لوٚگ نہٕ مےٚ چارے۔ فرمووُکھ، نذر و نیاز، تتھ اندر تہِ گژھی نہٕ ژےٚ شریٖک آسُن، تتھ اندر تہِ گژھی نہٕ ژےٚ شریٖک آسُن کینٛہہ۔ ولا فی الخضوع لہ، یُس خضوع چھُ، کھڑا گژھُن رۄبس برونٛہہ کنہِ، اتھ اندر تہِ گژھی نہٕ ژےٚ۔ ییٚتہِ چھِ اکھ دربارس سُہ، مُسلمان چھِ یورٕ برونٛٹھ برونٛٹھ اژان، تورٕ چھُ پٔتۍ پٔتۍ نیران۔ یہِ چھا تعظیٖم؟ یہِ چھا تعظیٖم؟ یہِ چھا شرک؟ یہِ چھا شرک کِنہٕ نہٕ؟ دٔپِو، یہِ تُہۍ چھِو ونان، ییٚمی چھُ تباہ تہٕ برباد کوٚرمُت قوم۔ یورٕ چھِ اسان اصل پٲٹھۍ، تورٕ چھُ فالج کٔرِتھ نیران، نعوذ باللہ من غضب اللہ۔ اور خضوع گژھِ آسُن کَمہِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ مزید وضاحت کیٛاہ کٔر امام ابن القیمن اتھ اندر؟ اگر اللہ تعالیٰ ہن زندٕ تھٲے، بیٚیِس جمعہس اندر۔